السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویڈیو کلپ وٕچھزیو ضروٗر، کیازِ یتیٖمی ہٕنٛز دگ زانہِ سُہ، ییٚمِس پنُن مول موج آسہِ روومُت۔ یَوٕ آو گُلمرگہِ منٛز اکھ دردناک واقعہ پیش، یتھ منٛز اکے گامٕکۍ نو نفر شدید زخمی گٔے أکۍ ایکسیڈنٹ کہِ وجہ سۭتۍ، یتھ منٛز آز سپدیو أکۍ سُنٛد انتقال تہٕ زٕ چھِ کرٹیکل۔ تِہنٛدِ خٲطرٕ کٔرۍزیو دُعا، اللہ تعالیٰ کٔرِنکھ جلد از جلد صحت یاب۔ گۄڈٕ وٕچھِو یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ یہِ کِتھ کٔنۍ گوٚو یہِ حٲدثہٕ اَتھ بارَس؟ یِم حظ گٔیے گُلمرگہِ تہٕ یِمن گوٚو ایکسیڈنٹ اَڑٕ وَتے تہٕ سوموٕے گوٚو ڈۄل تہٕ۔ کٔژ نفر ٲسۍ اَتھ منٛز؟ یِم ٲسۍ 10 نفر حظ ٲسۍ یِم، تقریٖباً 10 نفر حظ۔ ییٚتہِ کہِ اَکے گامٕکۍ ٲسۍ 10۔ ہمساے ییٚتہِ تہٕ زٕ چھِ وُنہِ اوٗرۍ سوورے تہٕ زٕ ترٛےٚ کھٲلۍ تہٕ تِہِنٛز حالت تہِ چھِ تھوڑا خرابٕے پَہَم تہٕ وۄنۍ اگر خۄدایَن شفاعت بخشُکھ تہٕ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، تُہۍ چھِو ریفارمر جموں وٕچھان۔ وٕنکیٚنَس اکھ تیُتھ حٲدثہٕ یُس یَتھ علاقَس منٛز پیش آو، تۄہہِ آسہِ پتہ، آز برونٛہہ کینٛہہ دۄہ گوٚو گُلمرگ روڈَس پٮ۪ٹھ ایکسیڈنٹ، یَتھ منٛز اَکے گامٕکۍ نو نفر گٔے زخمی، یَتھ منٛز ترٛےٚ ٲسۍ کرٹیکل، یَتھ منٛز آز أکۍ سٕنٛز موت سپدے آز، کیازِکہِ تُہۍ اگر کَتھ کَرو، یہِ چھُ تٔمِس موسوٗم بَچہٕ ییٚتَس اکھ بَچہٕ چھُ، یہِ گَرٕ پیوٚو وٕنکیٚنَس پَتھر۔ یَتھ گَرَس روٗد نہٕ کٕہٕنۍ سہارٕ وٕنکیٚنَس۔ ویڈیو کٔرۍزیو شیئر، کیازِکہِ شیئر کٔرۍزیو ویڈیو، یہِ گژھِ باقین تام یہِ ویڈیو واتُن، کیازِکہِ وٕنکیٚنَس چھِ یَتھ گامَس منٛز ماتم۔ وٕنکیٚنَس أنِکھ ڈیڈ باڈی تٔمۍ سٕنٛز گَرٕ، تٔمۍ سٕنٛز ڈیڈ باڈی دفنٲوٕکھ وٕنکیٚنَس۔ تُہۍ وٕچھِو، یَتھ گامَس منٛز چھِ وٕنکیٚنَس ماتم۔ ویڈیو کٔرۍزیو بیٚیہِ سۭتۍ سۭتۍ شیئر، کیازِکہِ کانٛہہ آسَن وول ما آسہِ، سُہ ما ہیٚکہِ یَتھ فیملی مدد تہِ کٔرِتھ۔ یہِ فیملی چھےٚ واریاہ پتھ وٕنکیٚنَس، یِمن یہِ سہارٕ اوس، سُہ گُزریٛاو، سُہ گوٚو ییٚمہِ دُنیا رحمتِ حق، تٔمِس سٕنٛز موت سپدے۔ تۄہہِ آسہِ پتہ، یَتھ منٛز اَکے گامٕکۍ نو چھِ زخمی، نَوو منٛز أکۍ سٕنٛز ڈیتھ گٔے، زٕ چھِ وٕنہِ دَپان کرٹیکل۔ اللہ تعالیٰ گوٚژھ تِمن تہِ شفا کَرُن، بیٚیہِ کٔرِنۍ اللہ تعالیٰ أمِس جنت الفردوس عطا۔ تُہۍ ؤنِو، مولوی صٲب، یُتھُے یہِ حٲدثہٕ پیش آو، تَمہِ ساتہٕ کٔژ نفر ٲسۍ یِم گامٕکۍ تہٕ کیٛاہ یژھان چھِو وٕنکیٚس تُہۍ وَنُن؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ گۄڈٕنیتھ تُہُنٛد واریاہ زیادٕ سٮ۪ٹھاہ شُکریہ ادا کران۔ وٕنکیٚس یُس اَسہِ غلام محی الدین گنایی صٲب، أمِس سۭتۍ ٲسۍ بیٚیہِ نَو سۭتۍ یِمن وٕنکیٚس، تَتھ منٛز چھِ اَسہِ ترٛےٚ عزیٖز، یِم ٲسۍ یِم کرٹیکل، یَتھ منٛز غلام احمد اشائی چھُ، بیٚیہِ چھُ اکھ بچہِ محمد اقراف وانی چھُ، تہٕ بیٚیہِ اوس اَسہِ یِہوٚے غلام محی الدین گنایی، تہٕ أمۍ سٕنٛز موت سپٕد راتھ 9:30، تہٕ وٕنہِ چھِ دفن کرنَے۔ تہٕ أمِس یُس پٔتۍ کِنۍ عیال اوس، حتیٰ کہِ سُہ اوس گرس منٛز ٲس صرف خاندارِنۍ تہٕ بیٚیہِ یُس یہِ اکھ 24 وُہُر معصوٗم بچہِ۔ آز چھِ اِمامن ہٕنٛدۍ دۄہ چلان۔ بہرحال کہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ پوٗرٕ علاقس، پوٗرٕ گامس چھُ وٕنکیٚس اتھ تعزیتس منٛز أسۍ سٲری شریٖک۔ بس یُتُے یوت مُدعا تہٕ مقصد چھُ کہِ أسۍ چھِ، چاہے ہماری ڈی سی بڈگام ہے، جو بھی ہماری ایڈمنسٹریشن سے، ان تک ہم بات پہنچانا چاہتے ہیں، ایل جی صاحب تک ہماری بات پہنچانا چاہتے ہیں، کیونکہ یہ جو فیملی ہے تو اس کے گھر میں کوئی کمانے والا نہیں تھا، صرف یہی باپ تھا جو تھوڑا بہت کما رہا تھا، حتیٰ کہ ان کے پاس ابھی تو مکان بھی نہیں بنے ہوئے ہیں، تو کچھ لون لے کے، کچھ قرضہ لے کے تھوڑا بہت کچھ بنایا تھا، لیکن وہ بھی ابھی یہ مقروض ہی تھا۔ تو ہم ایل جی صاحب سے اور جو ہمارا نزدیکی ڈاکٹر ایم ایل اے محمد شفیع وانی، ان سے ہمیں مؤدبانہ گزارش ہے کہ آپ ان فیملی، اس چھوٹے بچے کی طرف دیکھ لیجیے، کیونکہ اس کی آپ پرورش کرنی ہے۔ تو اس لیے میں مؤدبانہ گزارش کہ جو بھی ہماری ایڈمنسٹریشن ہے، چاہے تحصیلدار صاحب ہے، ایس ڈی ایم صاحب ہیں، وہ یہاں پر آئے اور جائزہ لیجیے اس فیملی کا، تاکہ اس بچے کو یا اس کی جو اہلیہ ہے، اس کو کچھ کمپنسیشن ملنی چاہیے۔ تُہۍ ؤنِو، تۄہہِ آو وٕنیُک تام ایڈمنسٹریشنُک کانٛہہ یا ایم ایل اے کنسٔرن کانٛہہ؟ نہ، کٕہٕنۍ نہٕ، کٕہٕنۍ نہٕ۔ تۄہہِ کَریو کٲنٛسہِ سۭتۍ رٲبطہٕ؟ نہ، یور آو نہٕ کٲنٛسہِ، أسۍ ٲسۍ اوٗرۍ سرینگرٕ تہٕ اَسہِ کوٚر نہٕ رٲبطہٕ کٲنٛسہِ۔ نہ کٲنٛسہِ، نہ، تَتہِ تہِ گوٚو نہٕ کِہیٖنۍ، کٕہٕنۍ آو نہٕ تور تہِ۔ یِمَن چھا وٕنکیٚنَس کانٛہہ سہارا؟ نہ حظ، کِہیٖنۍ نہٕ۔ أمِس چھُ یہِ بَچہٕ اَکھ تہٕ بیٚیہِ چھَس خانٛدارِنۍ تہٕ بیٚیہِ اوس پانَے کَماوان تہٕ مۄکلیٛاو، مٔزوٗرۍ دۄہ اوس کَران تہٕ سُہ مۄکلیٛاو قٕصَے أمِس۔ وۄنۍ چھُنہٕ أمۍ سُنٛد سہارا کِہیٖنۍ۔ بَچہٕ چھُ أمِس اَکُے؟ یِہوٚے بَچہٕ حظ، ییٚکیٛاہ یُس مےٚ کھۄنہِ۔ کمپنسیشن گژھِ ہے أمِس میلٕنۍ؟ اہن حظ، یہِ حظ چھُ سٮ۪ٹھاہ پَتھ۔ اہن حظ، سورُے پَتھ حظ، أمِس حظ چھُنہٕ کِہیٖنۍ، أمِس چھُنہٕ کانٛہہ حِسابٕے۔ کٲم کیٛاہ ٲسۍ یِم کران؟ یِہوٚے حظ مٔزوٗرۍ دۄہ ٲسۍ کران، مٔزوٗرۍ پَتہٕ سٕژنہِ مٔزوٗرۍ حظ، مٔزوٗرۍ دۄہ ٲسۍ کران۔ تہٕ پالان اوس یِمن بَچَس تہٕ بیٚیہِ أمۍ سٕے گَرٕ واجنہِ۔ بیٚیہِ سٕنٛدِس مکانَس، یہِ ہسا چھُ بیٚنتھٕر سٕنٛدِس مکانَس منٛز۔ وٕنکیٚس کَتہِ چھِ یہِ تُہۍ؟ میٛٲنسٕے مکانَس منٛز۔ أکِس کمرَس منٛز حظ، میٛٲنسٕے مکانَس منٛز۔ مکان اوس نہٕ وُنہِ پوٗرٕ بَنومُت؟ نہ حظ، نہ حظ، نہ، سُہ چھُ یِتھَے پٲٹھۍ اَنفِٹ۔ بہرحال۔ حٲج صٲب، تۄہہِ باسان یِمن گوٚژھ مدد گژھُن، کیازِ کہِ یِم چھِ وٕنکیٚنَس یہِ فیملی یہِ چھُ واریاہ پتھ، انتہٲیی چھُ یہِ پتھ۔ مٔزوٗرۍ دۄہَس پٮ۪ٹھ اوس چلاوان یہِ پَنُن عیال، پَنٕنۍ خانٛدارِنۍ، بیٚیہِ اوس یہِ بَچہٕ وَچہٕ، زٔمیٖن زِراعت چھُس نہٕ بِچارَس کینٛہہ، کانٛہہ سہارا چھُس نہٕ۔ یَپٲرۍ اوس وۄنۍ صحت تَل تہِ کمزور گوٚمُت۔ اگر یہِ گژھِ ہا خۄش مدتھا کرنس کینٛہہ، اتھ أمِس خانٛدارنہِ، أمِس بچس بنہِ کانٛہہ سہارا۔ تاکہِ باقٕے یۄس یہِ باقٕے تہِ اَتھ منٛز ٲسۍ، تِمن چھِ تِم چھِ ٹھیٖک، تِہُنٛد چھُنہٕ کانٛہہ، مگر یہِ چھُ لاپرواہ بِچارٕ، یہِ چھُ واریاہ پَتھ۔ ہُمن چھِ سٲری ٹھیٖک آسان باسان وٲلۍ۔ یہِ اوس زیادٕ ساروی کھۄتہٕ۔ یِہوے اوس یِمو منٛز پَتھ، اَہم اکثر پَتھ چھِ یِمو منٛز یِہوے، یُس ییٚمہِ سٕنٛز یہِ موت گٔیہِ، یِہوے چھُ اکثر پَتھ۔ باقٕے چھِ، مےٚ چھُ پانَس برادر۔ تہٕ اِنشاء اللہ بہٕ چھُس تٔمِس پٔتۍ کِنۍ مان تہٕ مدد کرن وول۔ تۄہہِ چھُو پَنُن برادر زخمی؟ مےٚ حظ برادر، صوورِ۔ زبردست، اصلی اوس پیشنٹ سُے۔ تہٕ غلام احمد اشایی۔ تہٕ بہرحال، کانٛہہ تہِ ضوٚرَتھ چھَنہٕ۔ اِنشاء اللہ أسۍ چھِ پانہٕ اگر ییٚمِس یہِ مدد کرنہٕ خٲطرٕ تیار، تہٕ ہُمِس یِم مدد رَٹٕنۍ چھَنہٕ ضوٚرَتھ کانٛہہ۔ تہٕ وۄنۍ گوٚو البتہ اگر أمِس کانٛہہ سہارا بَنہِ، یا کہِ اَسہِ چھِ بدل مزیٖد پیشنٹ، سُہ دِیہِ مدد پانہٕ تہِ، رَٹنٕچ چھَنہٕ ضوٚرَتھ۔ وۄنۍ گوٚو اِنتہٲیی صوٗرتَس منٛز چھُ یِہوٚے یوت پیشنٹ اَسہِ مان تہٕ یَتھ منٛز سُہ کہِ یُس زَن پَتھ چھُ، ییٚمِس نہٕ کانٛہہ سہارا کُنہِ قٕسمُک چھُ۔ اگر أمِس فی سبیل اللہ مدتھا گژھِ کُنہِ کِنۍ، تہٕ تَتھ منٛز چھُ شُکُر گُزار کہِ لہذا یہِ بَچہِ تہِ، معصوٗم بَچہِ چھُس، أمۍ سُنٛد بَنے کانٛہہ سہارا، یہِ ہیٚکہِ ہے کینٛہہ دُنیاہَس پٮ۪ٹھ چٔلِتھ ؤلِتھ۔ تہٕ باقٕے چھُ یُتُے اَسہِ، بیٚیہِ چھِنہٕ اَسہِ اَمہِ اورٕ کانٛہہ خبرا، یہِ کِتھ پٲٹھۍ گوٚو واقعہ، کیٛاہ گوٚو۔ أسۍ ٲسۍ ییٚتہِ، یہِ چھُ گوٚمُت 30 کِلوٗمیٖٹر، 60 کِلوٗمیٖٹر دوٗر۔ أسۍ ہٮ۪کو نہٕ أمِس ؤنِتھ کانٛہہ، کَمہِ طریٖقہٕ گوٚو یہِ۔ گاڑِ وٲلۍ سٕنٛز لاپَروٲہی چھا، یِمَن خۄدٲیی گۄناہ ٲسیا، خۄداے سٕنٛدِ طرفہٕ اوس راہ، تہِ ہٮ۪کو نہٕ أسۍ کٕہٕنۍ تہِ بیان کٔرِتھ۔ وۄنۍ گوٚو بیان کَرو، موت گٔے أمۍ سٕنٛز اَسہِ۔ اگر أمِس پٔتمِس عیالَس منٛز کانٛہہ سہارا بَنہِ، یُتُے چھُ اَسہِ سون گُزٲرِش، بیٚیہِ چھُنہٕ اَسہِ اَمہِ علاوٕ کانٛہہ تہِ گُزٲرِش۔ باقٕے چھِ مٔزیٖد، تِمَن گوٚژھ نہ، تِہُنٛد چھُنہٕ کٕہٕنۍ تہِ اَسہِ پَرواے۔ تِمَن چھُ اِنشاء اللہ سہارٕ خۄدایَن دیُتمُت۔ تہٕ لاپَرواہ چھُ یِہوٚے، لا سہارٕ چھُ یِہوٚے ییٚتہِ، یُس اَسہِ گُزریٛاو، یہِ درٛاو ییٚمہِ دُنیا، لا سہارٕ چھُ یِہوٚے، یِہُنٛد عیال یُس پٔتۍ کِنۍ پَتھ کُن پیوٚو۔ ہُمِس کیٛاہ چھُ، موتَس کیٛاہ، تٔمِس کیٛاہ چھُ ضوٚرَتھ وۄنۍ؟ وۄنۍ گوٚو پٔتۍ کِنۍ یُس عیال چھُس، اَتھ چھِ ضوٚرَتھ سہارٕچ۔ اگر اَتھ سہارٕ کانٛہہ بَنہِ، تہٕ اَمہِ خٲطرٕ چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار۔ یہِ مولوی صٲب، یہِ ننیٛاوا وٕنیُک تانٮ۪تھ یہِ حٲدثہٕ کِتھ کٔنۍ گوٚو، کیٛاہ دٔلیٖل گٔے تَمہِ ساتہٕ؟ نہ حظ کینٛہہ، بس صرف یُتُے یوت کہِ ایٚکسِڈنٹ چھُ گٔمٕژ، گٲڑۍ چھِ پلٹیمٕژ دٔچھنہِ سایڈٕ، باقٕے چھِنہٕ کانٛہہ تہِ اِنفارمیشن، باقٕے آسہِ پُلیٖسٕے زانان۔ تہٕ باقٕے چھِ پیشنٹ تِم گٔژھۍ، تَتھ منٛز چھِ اَسہِ غلام احمد اشایی، سُہ تہِ چھُ کِرٛٹِکل، حتیٰ کہِ اَسہِ اوس باسان اللہ تعالیٰ بچن گوٚژھ نہٕ تٔمۍ سُنٛدُے موت گۄڈٕ سپدُن۔ تہٕ بہرحال یہِ چھُ اللہ تعالیٰ ہن رِزقٕکۍ دان، تہٕ تِم چھِ وٕنکیٚس صوورس اندر۔ تہٕ ییٚمۍ سُنٛد اوس پتہ، أمِس اوس شاید أنٛدرٕ آسہِ کینٛہہ تان وانس کیٛاہ آسہِ ووتمُت تکلیٖف۔ تہٕ بہرحال أسۍ چھِ وۄنۍ صرف یُتُے یوت یژھان کہِ یہ جو چھوٹا بچہ ہے، یُس اَسہِ لۄکُٹ بچہِ چھُ، تہٕ بیٚیہِ أمِس پٔتۍ کِنۍ گرٕ واجِنۍ چھےٚ، تِکیٛازِ یِمن چھُنہٕ پنُن مکان حظ ٹوٹل کِہیٖنۍ حظ۔ یِم چھِ بیٚیہِ سٕنٛدِس مکانس منٛز، تہٕ اس لیے یِہِنٛدِ خٲطرٕ گژھِ ہے کمپنسیشن کینٛہہ مِلُن، چاہے أمِس کیٛاہ ایج آسہِ ہے؟ لگ بگ چھُ 50 وُہُر حظ آسہِ ہے، 50ن منٛز آسہِ حظ۔ بِلکُل حظ، بِلکُل۔ ناظریٖن، گُزٲرِش روزِ یُس کنسٲرن MLA اَسہِ چھُ، کم سے کم پَزِ تِمَن یَتھ فیملی کمپنسیشن کَرُن، کیٛازِکہِ فیملی چھےٚ وٕنکیٚس پَتھر پیٚمٕژ، وٕنکیٚس چھِ یِمَن ضروٗرت۔ تہٕ ڈپٹی کمشنر بڈگام چھُ، تِمَن نِش چھِ آلریڈی اَتھ خٲطرٕ فنڈٕس آسان۔ اگر یَتھ فیملی کمپنسیشن گژھِ یا معصوٗم بَچہٕ چھُ وٕنکیٚنَس یَتَس، ییٚمِس نہٕ مٲلۍ سُنٛد سہارٕ وٕنکیٚنَس کِہیٖنۍ چھُ، کم سے کم گژھِ ہے کمپنسیشن یَتھ فیملی وۄنۍ میلٕنۍ، کیٛازِکہِ فیملی چھےٚ وٕنکیٚنَس پَتھر پیٚمٕژ۔ علاقَس منٛز چھُ ماتم تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أمۍ سٕنٛز یہِ خبر